ایمپلایمنٹ چھُ اتھ متعلق ونو أسۍ کہِ سٲنِس ڈِپاٹمنٹس منٛز کٕم اپرچونٹیٖز چھِ سٲنِس ڈِپاٹمنٹس یا سٲنِس سیٚکٹرس منٛز یُس لایف سٹاک سیٚکٹر چھُ تتھ منٛز کِتھ کٔنۍ ہیٚکہِ روزگار کمٲیِتھ. گۄڈٕ کرو أسۍ کتھ ڈِوٲرمِنٛگ یعنی پِلچہِ دوا کر پزِ اسہِ دِنۍ. پِلچہِ دوا چھُ اسہِ أکِس زٔمیٖندارس پزِ تھاوُن یہِ دٮ۪ماغس منٛز کہِ گٲو چھُ دِنُے دِنُے یہِ پِلچہِ دوا, کیازِ اکثر یُس یہِ گاو چھِ آسان یہِ چھِ کھٮ۪وان گاسہٕ. گاسس منٛز چھِ آسان واریاہ اِنفیٚکشن, خاص کر چھِ آسان یِم اِنفیٚکشن یِم أمِس یٔڈ منٛز کیٚمۍ چھِ آسان یا یِم أمِس کرٛیٚہن مازس کیٚمۍ چھِ آسان. یہِ گاسہٕ چھُ آسان یِمو ہِنٛدیو ٹھوٗلو سۭتۍ بٔرِتھ. یہِ پِلچہِ دوا چھُ اسہِ امہِ موٗجوٗب دیُن تاکہِ یِم کیٚمۍ گژھن ختم, چاہے سُہ أنٛدرمن منٛز آسیا, چاہے سُہ میادس منٛز آسیا یا أمِس سُہ کرٛیٚہن مازس منٛز آسیا. یہِ پِلِچ یا یہِ کیوٚم کیاہ چھُ کران, یہِ کیوٚم چھُ گۄڈٕنیٚتھٕے أمِس چاروٲیِس کیاہ چھِ یہِ کران, یُس تہِ أمِس کھٮ۪ن دِژ أمِس چاروٲیِس, چاہے یہِ گاسہٕ کھیٚیا, نیوٗل گاسہٕ کھیٚیا یا یہِ کھیٚیا فیٖڈ, یہِ کیوٚم چھُ گۄڈٕنیٚتھٕے أمِس امہِ فیٖڈ منٛز اکھ حِصہٕ پانس کھٮ۪وان. یُس أمِس چاروٲیِس پانس گژھِ ہے واتُن یہِ چھُنہٕ أمِس واتان, یہِ چھُ یہِ کیوٚم کھٮ۪وان. دوٚیِم کَتھ چھِ, یُس چاروٲے چھُ آسان پانَس منٛز طاقت کوٚرمُت, چاہے ژٕ أمِس فیٖڈ دِکھا یا بدل کیٚنٛہہ دِکھا, أمۍ چھُ آسان یہِ پانَس منٛز جذب کوٚرمُت یہِ طاقت أمۍ. یہِ کیوٚم کیاہ چھُ کران, یہِ چھُ پَنٕنۍ أمِس دنٛد تاران أنٛدرمَس یا یہِ تارِ أمِس پَنٕنۍ دنٛد یَتھ میادَس, یہِ چھُ أمِس یِم چیٖز ژَہان. اَمیُک نٔتیٖجہٕ کیاہ چھُ نیران, یہِ گاو چھِ گژھان کمزور. یا اگر تۄہہِ یہِ گاو ٲس دِوان دۄدَس 10 کِلوٗ یا 15 کِلوٗ ٲس یہِ دِوان, یہِ ہیٚکہِ نہٕ تیوٗتاہ دۄد, دۄہ کھۄتہٕ دۄہ کَرِ یہِ دۄد کَمٕے تہٕ زیادٕ ہُرایہِ نہٕ, کیٛازِ أمِس چھِ آسان أنٛدرٕ یِم کیٚمٮ۪ن ہُنٛد لوڈ واریاہ زیادٕ. دوٚیِم کَتھ چھِ, یہِ کیوٚم چھُ گژھان, یہِ چھُ کَران بَچکٔشی واریاہ زیادٕ. اگر یہِ کالہٕ اوس 10 کیٚمۍ, پَگاہ ہیٚکَن یِم 20 کیٚمۍ ٲسِتھ. وۄنۍ چھِنہٕ یِم 10 کیٚمۍ آسان کیٚنٛہہ, یِم چھِ آسان ہَتَن منٛز یا یِم آسان ساسَن منٛز. گوٚو اگر یہِ اوٚڑُے اوٚڑُے گرٛام کھیٚیہِ اَکھ کیوٚم, یہِ چھُ بَناوان واریاہ بوٚڑ اَکھ اٮ۪ماوُنٛٹ چھُنہٕ حظ. اَکھ چھِ یہِ فیٖڈ تہِ أمِس کھٮ۪وان, دوٚیِم کَتھ چھِ یہِ أمِس یُس أمۍ غذا آسہِ پانَس آ یہِ چھِ أمِس یہِ تہِ کھٮ۪وان. گوٚو اوٚوَر آل چھِ اَتھ زٔمیٖندارَس گژھان نۄقصان. دوٚیِم کَتھ چھِ, کٲشِرِس چھِ اَکھ یہِ مِس کَنسیٚپٹ کہِ گاو روٗز شِکَم دار أمِس لَگہِ نہٕ پِلچہِ دوا, یہِ چھُ اَسہِ بوٚڑ اَکھ غلط فہمی. یُتھُے گاو روٗز شِکَم دار أمِس چھُ گۄڈٕ اَسہِ أمِس چھُ پِلچہِ دوا دیُن رِگیوٗلَرلی, کیٛازِ اَکھ شِکَم دٲری منٛز یُتھُے گاو اَسہِ بَچہِ آسہِ أمِس یٔڈ منٛز. دوٚیِم یہِ اَکھ اِمپاٹَنٛٹ چیٖز چھُ, یُس یہِ گاو کٲشرِس چھِ شِکَم دار روزان, یہِ چھُ اَکثر آسان یُتھُے یہِ وَنٛدَس آسہِ نا أمِس آسہِ شِکمَس منٛز وُش. اَکثر گاو چھِ پرٛسان اَسہِ مارچَس منٛز یا اَپریلَس منٛز, گوٚو أمِس چھُ یہِ وَنٛدٕ پیٚوان کرٛاس کَرُن, تَمہِ ساتہٕ چھُ آسان یہِ شِکَم دار, چھُنہٕ حظ آسان شِکَم دار. وَنٛدَس منٛز چھُ زٔمیٖندارَس آسان, اَکھ چھُنہٕ آسان نیوٗل گاسہٕ ایٚولیبٕل کِہیٖنۍ, ما چھُ آسان نیوٗل گاسہٕ ایٚولیبٕل. تہٕ دوٚیِم کَتھ چھِ, یُس یہِ زٔمیٖندار چھُ آسان, یہِ چھُ وَنٛدَس منٛز آسان تھوڑا مٲلی حِساب تہِ کَمزور, کیٛازِ کامہِ دۄہ چھُنہٕ آسان وَنٛدَس منٛز, یہِ چھُنہٕ أمِس چاروٲیِس واتان تَمہِ آیہِ کہِ یُس أمِس فیٖڈ گژھِ ہے ضوٚرَتھ آسٕنۍ. یُتھُے گاو شیٖرِتھ ہیوٚر کھَسہِ نا شِکَم دٲری منٛز, أمِس چھِ آسان ضوٚرَتھ فیٖڈ 1 تہٕ 2 کِلوٗ چھِ أمِس لَگان فار پرٛیٚگنَنسی مینٹینَنس وَنان تَتھ. أمِس چھُ 1 زٕ کِلوٗ لَگان علاوٕ یوٗتاہ أمِس فیٖڈ چھُکھ ژٕ دِوان, تاکہِ یہِ ووٚژھ بَنہِ ہے اَکھ طاقتوَر تہٕ بیٚیہِ گژھِ ہے أمِس سۄ اٮ۪نَرجی پانَس منٛز أمِس گٲو سٹور, تاکہِ یُس أمِس بیٛاکھ لیکٹیشَن پیٖرِیَڈ آسہِ, یُس أمِس بیٛاکھ یہِ دۄدُک سیٖزَن آسہِ, یہِ دی ہے دۄد اَصٕل, کیٛازِ یُتھُے یہِ اٮ۪نَرجی کَرِ ہے پانَس منٛز پِرٛزٔرٕو, یُتھُے تٔمِس کھٮ۪ن دِیَکھ اَصٕل, پَتہٕ دِیہِ ہے یہِ بیٛاکھ یُتھُے أمِس دۄدٕ سیٖزَن آسہِ, یہِ دِیہِ ہے تَتھ منٛز دۄد اَصٕل. تہٕ اگر یہِ گاو روٗز وَنٛدَس منٛز کَمزور, ژٕ چھُکھ نہٕ اَکھ أمِس دِوان نیوٗل گاسہٕ وَنٛدَس منٛز کِہیٖنۍ, دوٚیِم کَتھ چھِ وَنٛدَس منٛز چھُکھ نہٕ فیٖڈ ژٕ دِوان تَمہِ آیہِ کیٚنٛہہ, گوٚو أمِس چھُ کیٚمٮ۪ن خٲطرٕ لَڑنٕچ قوت تہِ آسان وَنٛدَس منٛز کَم. اگر ژٕ وۄنۍ أمِس دِکھ نہٕ پِلچہِ دوا کِہیٖنۍ, أمِس آسَن میادَس منٛز کیٚمۍ یا کرٛیٚہن مازَس منٛز کیٚمۍ یا آسَن أمِس أنٛدرَمَس منٛز کیٚمۍ, أمِس آسہِ نہٕ پِلچہِ دوا دِکھنہٕ ژٕ أمِس کیٚمۍ, یہِ کیٚمۍ روٗز نہٕ حظ أتی, ہورٕ چھےٚ گاو کَمزور, یہِ چھُنہٕ أمِس خِلاف کیٚمِس خِلاف ہیٚکان لٔڑِتھ. نٔتیٖجہٕ چھُ نیران, یہِ گاو یُتھُے تَیار آسہِ اَسہِ پرٛژھنَس, یہِ گاو چھِ گژھان بِہِتھ, بِہِتھ گٔے گاو, أمِس اَن ژٕ سُہ نیٚبرٕ پٮ۪ٹھ ڈاکٹر, أمِس ہیٚکہِ نہٕ کانٛہہ ڈاکٹر علاج کٔرِتھ, کیٛازِ أمِس چھُ آسان یہِ کیوٚم, خاص کر لِور فِلیوٗک. لِور فِلیوٗک چھُ یَتھ ایریاہَس منٛز, چاہے پۄہر پٮ۪ٹھ یا یور, یہِ چھُ اکھ کامَن ییٚتہِ پرٛابلِم, ییٚمہِ سۭتۍ یِم گاو چھِ گژھان اَکثر بِہِتھ یُتھُے گاو آسہِ پَزِ پرٛژھنَس تَیار. یہِ لِور فِلیوٗک کیٛاہ چھِ کران, أمِس سیٚے چھِ آسان اَکثر یہِ دان گۄڈَس منٛز, چھُنہٕ حظ یہِ عام پرٛٮ۪تھ کٲنٛسہِ زٔمیٖندارَس پَزِ, یہِ دان گۄڈٕ چھِ آسان اَمہِ لِور فِلیوٗک سۭتۍ بٔرِتھ. اَصلی چھِ اَتھ ہوسٹ آسان ہینٛگِل, یۄس ہینٛگِل چھِنہٕ حظ آسان دانَس منٛز, اَصلی چھِ یہِ تٔتھۍ منٛز آسان, یہِ اَمِکۍ سیٚے, اَمہِ لِور فِلیوٗکٕچ.
تو یہ ہنگل سے کیا کران یتھی آب کرو اس دانس کم لاس یتھی لونن اس اس نہ کران آب کم یہ ہنگل سے بہان دان گڈس تے پیش ان ٹھول تر ان دان گڈس تے اکثر چھ تو وندس دیوان امن یہ دان دانی چھ گو ایم سی یہ ٹھول واتا میادس من نتی چھ نیرا ایم سن جی کرہ مار چھ گتا انفیکٹ بھائی لیور یس لیور فلو کیوم چھ اسا ایم سی لیور فلو کیوم کیا چھ کران یہ ایم اس ان چھ یس کرہ مار چھ رگ چھ اسا یہ بہان ایم اس امن رگن من رگن مزی بیوٹ جس یہ رگ آس نا کس کن اندس کرہن مازس خون اس نا یل یہ بلاک گئی تک اندس وات خون کی تو سو اند ہزان کرہن ماز کیا کران یہ اینزائم بنا چھ بنا اینزائم اگر تھی وچمت آپ انسانس تھی یل مل کم آمس ڈاکٹر اینزائم بھر چھ اینزائم بھر اینزائم بھر ام مے بی امس ما کرہن مازس کی ہے اینزائم تھوڑا کم بنتھ دن پہ سو پیٹ کن تھی اینزائم اتھے پاٹھی یعنی گاؤ آس نا لیور فلو یہ ترا کھن چون گوڈ یعنی تیار آپ یہ ترا کھن چون پہ پتھر پہ ہن اند ہاتھ بتھ ترا کر یہ گہس آمس رنگ سہ چلم نی چھن صاف ہو ڈہریا گا تک چھ پہ علاجا ولاجا بیٹر گئی اگر تھی پلچہ دوا دیو ریگولر پلچہ دوا کت کن دین گڈنیت یوتھی وز زی امس ہوں پلچہ دوا دھ پندہ دہی پندہ دہی دین ایٹ یہ دہ ایم ایل پندہ دہی پہ ہوں امس ریت پہ ریت شین رتن تین ریت پہ ریت کریں ڈوزنگ یا پلچہ دوا دین یہ ڈوزنگ کت کن کریں بیٹر گئی اگر تھی لوکل ویٹنریس ویٹنرین پرسو اگر وہ کھانا ایجوکیٹ مینس سہ ہے نیٹس پہ سرچ کرت کہ یہ کتا ڈوز پلچہ دوا سے اتھ کتا ڈوز اکثر پلچہ دوا اتھ ایم ایل لگان ترین کلون پلچہ دوا اکثر پلچہ دوا أڑ لگان اتھ ایم ایل پانچن کلون أڑ لگان مگر اتھ ایم ایل دہن کلون وہ اگر کھانا ہے نیٹس پہ سرچ سہ ہیک آرام سان کر سرچ یہ کتا لگہ پلچہ دوا پلچہ دوا سے دین شین رتن تین ریت پہ ریت رپیٹ کر مگر یہ کرو رپیٹ کی بدلاؤ مینس اگر تھی آز کرو سالٹ یوز چاہے تھی ٹریکلا بینڈزال کرو فن بینڈزال کرو یا ایور میکن کرو یوز یا بدل البینڈزال یوز کرو بیت ریت سے یہ چینج کر تاکہ یہ کم کر پانس من رزسٹنس اختیار اگر دوا کنٹینیو کرو یوز کم وانا ہے اسے یہ دہی یہ دوا اس کرو پانس من تم تبدیلی یہ دوا سی گھے نا یل وہ رپیٹ کر بیا کر چینج سہ روز بیٹر شی ریت پہ کیا کر شی ریت پہ ہوں امن کرت ریت ہکت ثی پہ رپیٹ کر ڈوزنگ کریں پہ تری تری تک تاؤن دھیان کیا آج سو گاؤ بروس آشر گاؤ یہ دھد چن پیال دھد کلو تر دے یہ مشکل سان امس کھین تک کم امس زیادہ مینٹیننس چارجز کھین اس لگان فیڈ تیسا کھین دوان پہ بیس گھس نا چاہے یہ ترا زیادہ تاپس من یہ گھس زیادہ شینس من نسے امس گا مگر ازیچ گا ساری یہ بریڈ سان اپگریڈ گی یہ روز نا سوشر گاؤ اگر امس خدا رچن عقتی گھس کھانا سہ کنڈ آس یہ ہاں سائنس یہ کر دھد کم یا امس گھس بدل کی پرابلم تو امن گوون ضروری تاؤن ام پلچہ پلچہ ہن پلچہ ہند خیال مینس اکس ڈیری فارمس یا اس کھانا چاروے اس رچان امس پہ تاؤن یا کلینڈرس پہ لکھت امس ہاں دن یم دہ دس امس یا ڈیٹ پہ یہ پلچہ دوا وہ امس میں ہم دہ یہ رپیٹ کر گو اس پہ تاؤن یاد شین رتن تین اس امن وسن دین ریت پہ ریت پلچہ دوا شی ریت پہ ہیکو اس رپیٹ کر تری تری ریت تری تری ریت ہیکو اس رپیٹ کر بیس یہ ضروری کھین کہ اس کیا ہیکو نا چکم دار گو پلچہ دوا دن تم سالٹ امس سیف ات پریگنینسی من تک من فن بینڈزال تک من ایور میکن تک من کلوزینٹل یہ ہیکو امس یا ٹریکلا بینڈزال سیف پریگنینسی سیف ام سی گھر خدا رچن امس وسس پس نا گمس پانس کی بیس گھس امس پلچ ختم عام دوا تو پلچہ دوا کھانا زی چیز کھین اکوئی چیز وہ اڑ ونان عام دوا اڑھ ونان پلچہ دوا یہ تھوم اکثر یاد عام دوا ہسا گو پلچہ دوا ہسا گو عام دوا ونان لکوڈ آئے پلچہ دوا ونان تھول مگر یہ ساڑ یہ ہیت پھلس من تو یہ ہیت لکوڈس من عام دوا تو پلچہ دوا الگ کھین تہ سالٹ کر لگ بھگ سارے کمین ختم چاہے سہ کرہن ماز مزا چاہے سہ اندر چاہے سہ میاد تمہ پتہ ہیک ثہ یتھے تمس یہ دود ژلنا مینس یہ نیر سٹرس من نبر کیا یل تہ گا
گاس پرسان یہ آسان تھوڑا سٹرسس من یہ درائے امن نبر چاہے وہ ہوں یا پندہ دن کل چہ دوا دھ پیار پی تیوت نکر ام سے دود کم خدا رچن دود تم سی گاؤ گھان خراب تم سی گاؤ گا رگاڈنگ سکیم وون تک سکیم کس سنس ڈپارٹمنٹس گڈنچ سکیم اہس آئی ڈی ڈی ایس انٹیگریٹڈ ڈیری ڈیولپمنٹ سکیم ات تحت زمیندارس دن گی اگر کھانا گھر ڈیری فارم تر ڈیری فارمر ڈیری فارم خطرہ ات مزہ